جگرِ مبارکُک اکھ حصہٕ چھُم فاطمہ زہرا۔ یہِ فرمووُکھ نہٕ کٲنٛسہِ صحابیاتہِ، کٲنٛسہِ ام المومنینس، کٲنٛسہِ بنات المکرماتس، ام کلثوم، رقیہ، زینب، یِم گٔے لڑکی حضرت رسول خدایس۔ تِمن تہِ فرمووُکھ نہٕ۔ خدیجۃ الکبریٰ، عائشہ صدیقہ، ام سلمہ، حضرت حفصہ، یِم گٔے امہات المومنین، یِمن اوس نکاح با حضرت نبی برحق۔ ابو بکر صدیق، شاہ ولایت، فاروق اعظم، عمر بن خطاب، عثمان ذوالنورین، بدری صحابہ صٲب، جنگِ احدٕکۍ صحابہ صٲب، کٲنٛسہِ فرمووُکھ نہٕ۔ قرآن گوٚو نٲزِل فاطمہ زہرا سٕنٛدِ گرِ۔ دیٖدارِ نبی چھُ فاطمہ زہرا سٕنٛدِ گرِ۔ جبریل امیٖن سُنٛد ٹھِکانہٕ چھُ فاطمہ زہرا سٕنٛدِ گرِ۔ رحمت گٔے نٲزِل فاطمہ زہرا سٕنٛدِ گرِ۔ مغفرت گوٚو نٲزِل فاطمہ زہرا سٕنٛدِ گرِ۔ سورُے کینٛژھا تہِ نبوت چھِ فاطمہ زہرا سٕنٛدِ گرِ، رسالت چھِ فاطمہ زہرا سٕنٛدِ گرِ، جگر گوشہ حضرت محمد رسول اللہ۔ أمۍ سُنٛد چھُ آز ترٛیٚیِم دۄہ انتقالِ پُرملال بظٲہِر۔ أمۍ سُنٛدُے سپُد 3مہِ ماہِ رمضان انتقال ییٚمہِ دُنیا منٛز حضرت فاطمہ زہرا علیہا السلام۔ اہلِ بیتنٕے یوت گژھِ کوٗشِش کرٕنۍ، اہلِ بیتنٕے یوت پرُن علیہ السلام۔ اہلِ بیت چھُ اکھ خاص اکھ جماعت اکھ، یِمن نہٕ برابر کانٛہہ چھُ۔ تمہِ سردار گٔے گۄڈٕ فاطمہ زہرا، تمہِ پتہٕ حضرت علی بن ابی طالب، بیٚیہِ حسنین کریمین۔ یِمے چھِ حدیثِ کساء کِس اتھ درجس تحت۔ کساء چھِ ونان عربی زبٲنۍ منٛز ژادرِ۔ یعنی اتھ منٛز چھُ تعجب کوٚرمُت اللہ تعالیٰ ہن، ییٚلہِ ژادر ؤلِتھ ٲسۍ تشریف فرما، کمل ؤلِتھ ٲسۍ تشریف فرما حضرت نبی تاجدار۔ اورٕ اوٚن تشریف اشرف فاطمہ زہرا۔ فاطمہ زہران اوٚن تشریف، أتی مُژروو اکھ لوٗنٛٹھ دستِ مبارکہٕ سۭتۍ، دٔچھنہِ دستِ مبارکہٕ سۭتۍ رسول رحمت۔ امہِ پتہٕ فرموس تعالی فاطمہ، ول یوٗرۍ۔ امہِ پتہٕ رٔٹٕکھ اتھ ژادرِ تل۔ اتہِ امہِ پتہٕ آو حضرت امام حسن مجتبیٰ۔ أمِس تہِ فرمووُکھ ول سا ژٕ تہِ۔ امہِ پتہٕ آو حضرت حسین مجتبیٰ۔ أمِس فرمووُکھ ول ژٕ تہِ۔ امہِ پتہٕ آو حضرت علی مرتضیٰ، یہِ صاحب، امہِ پتہٕ فرمووُکھ أمِس تہِ ول ژٕ تہِ۔ یِم ژۄنوَے رٔٹۍ ژادرِ تل، علی ؤجِکھ یہِ ژادر بیٚیہِ طرفہٕ کِس شانَے مُبارکس سۭتۍ رسول رحمت۔ دٔچھنہِ طرفہٕ أنِکھ ژادرِ لوٗنٛٹھ، یِہوٚے ترٛٲوٕکھ بیٚیہِ طرفہٕ کِس شانَے مُبارکس۔ ژۄنوَے رٔٹِکھ پانس سۭتۍ۔ ژادرِ چھِ ونان عربی زبٲنۍ منٛز کساء، پردس، ژادرِ۔ امہِ پتہٕ اوے پیوٚو اتھ ناو حدیثِ کساء۔ کیٛاہ پیوٚس ناو؟ حدیثِ کساء۔ حدیثِ کساء چھُ یہِ کہِ ییٚلہِ یِم ژۄنوَے رٔٹۍ حضرت نبی برحق صلی اللہ علیہ وسلم، تانۍ آو جبریل امین، عرض کوٚرُن، السلام علیک یا رسول اللہ، صلی اللہ علیک وعلی آلک وصحابک اجمعین۔ اللہ تعالیٰ ہس چھُ پران سلام، یعنی سلام پٔرۍ جبریل امینن۔ تانۍ گوٚو آلو، جبریل امینن کوٚر عرض، بیٚیہِ حض چھُم گژھان وٕنکٮ۪س عالمِ خدا۔ فرموس، یا جبرائیل، اخبرنی من هم فی الکساء۔ نتہٕ چھَنہ خدایس خبر ژادرِ ؤلِتھ کُس کُس چھُ۔ چھَس خبر؟ سوالس اہمیت بڑاونہٕ موٗجوٗب۔ نبی چھُ کُنہِ ساتہٕ سوال کران، مےٚ ؤنِو سا ییٚتہِ کیٛاہ چھُ، یپٲرۍ کوٚت وَتھ؟ ہُہ چھُ وَنان بِچارٕ نبیَس چھَنہٕ خبرٕے۔ یا چھِ سوالَس اہمیت بڑاونہٕ موٗجوٗب۔ خۄدا چھُ فرماوان، بہٕ کُس چھُس؟ تَس چھَنہ خبر بہٕ چھُس رۄب۔ خۄدا چھُ فرماوان، ہُہ کُس اوس؟ تَس چھَنہ خبر اَتٮ۪تھ کُس اوس۔ چھَنہ؟ اہن۔ یِتھَے کٔنۍ ماشٹر وَنان، یہِ مےٚ کیٛاہ ووٚن پَرنٲوۍ راتھ، تَس چھَنہ خبر مےٚ کیٛاہ پَرنٲوۍ۔ یہِ کَمہِ موٗجوٗب؟ اہمیت۔ سوالَس بَڑان چھِ اہمیت، بیٚیہِ چھُ روزان مُخاطب ہُشار۔ یَس کُن اِنسان گژھِ، بَچہٕ آسہِ یا بوٚڑ آسہِ یا لۄکُٹ آسہِ، بوٚڑ آسہِ، یہِ چھُ روزان اَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس کانٛہہ اُستانی یا اُستاد چھُ وَنان، مےٚ کیٛاہ ووٚنُے ٲدۍ؟ یِتھَے کٔنۍ چھُس خۄدا فرماوان، "أخبرني يا جبرائيل"، جبرائیل، مےٚ وَن ژادرِ تَل کُس؟ جبریل امیٖنَس چھِ ییٖژ خبر گیٖری اللہ تعالیٰ ہَن کٔرمٕژ کہِ فاطمہ زہرا سُنٛد مرتبہٕ تہٕ منزلیت تہٕ شان تہٕ شوکت تہٕ عظمت بڑٲیی چھِ جبریل امیٖنَن بوٗزمٕژ۔ جبریل امیٖنَن کوٚر عرض، "في الكساء هم فاطمة۔" گوٚژھ اگر دٮ۪ماغ اَسہِ وَنہِ ہے، گۄڈٕ چھُ وَنُن جبریل امیٖن، ژادرِ منٛز چھُ گۄڈٕ محمد رسول اللہ۔ ترتیٖب حساب اگر وَنہو، گۄڈٕ اوس نامہِ پاک ہیوٚن، اَمہِ پتہٕ ہٮ۪مہو، اگر ہٮ۪مہو علی مرتضیٰ سُنٛد نامہِ مُبارک یا فاطمہ زہرا سُنٛد۔ جبریل امیٖنَن کوٚر عرض، "في الكساء هم فاطمة۔" ژادرِ منٛز حض چھِ فاطمہ زہرا۔ وأبوها، بیٚیہِ أمۍ سُنٛد باب۔ سبحان، صلی اللہ علیہ وسلم۔ وبعلها، بیٚیہِ أمۍ سُنٛد خاوند، بیٚیہِ أمۍ سُنٛد۔ وهما ابنان، بیٚیہِ چھِ یِہِنٛدۍ فرزند۔ اتہِ توٚر فکرِ حدیث کسا منٛز گۄڈٕ کس چھِ فوقیت اتٮ۪تھ اہلِ بیتو منٛز؟ نبیَس چھِ پنٕنۍ نبوت، نبیَس چھِ پنُن رسالت اکھ۔ یِمو ژورو منٛز کس چھِ زیادٕ فضیلت وۄنۍ؟ حضرت سیدۃ النساء فاطمہ زہرا۔ علیہا السلام۔ امہِ پتہٕ کوٚر جبریل امیٖنن گۄڈٕنیُک مضموٗن بیٚیہِ بیان، عرض کوٚرُن خۄداہس چھُ یہِ فرماوان، اعوذ باللہ من الشیطان الرجیم۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اللہ تعالیٰ ہن چھِ یِم اہلِ بیت تھٲمٕتۍ صاف پاک۔ غیبت کرنہٕ نِش، کفر کرنہٕ نِش، لوٗٹھ کرنہٕ نِش، لالچ کرنہٕ نِش، خیانت کرنہٕ نِش، اپُز وننہٕ نِش، دھوکہٕ دیہی دِنہٕ نِش، یِمو چیٖزو نِش چھُ اللہ تعالیٰ ہن یِم تھٲومٕتۍ ژۄنوَے صاف پاک، یا رسول اللہ۔ صاف پاک آسنس چھِ عربی زبٲنۍ منٛز ونان معصوم۔ کیٛاہ چھِکھ ونان؟ معصوم۔ اوے چھِ زٮ۪وٲنِس بچس ونان معصوم۔ أمِس چھُنہٕ کانٛہہ گۄناہ آسان۔ لۄکُٹ سے لۄکُٹ معموٗلی گۄناہ، صغیٖرن ہُنٛد صغیٖر، سُہ تتھ منٛز تہِ چھُنہٕ آسان یہِ ملوث کینٛہہ۔ یِہوٚے کوٚر اللہ تعالیٰ ہن بیان، آیہِ تطہیٖر ہٮ۪تھ آو جبریل امیٖن۔ اتھ چھِ ونان حدیث کسا۔ گۄڈٕ گوٚو قرآن مجید اتٮ۪تھ یہِ پوٚر جبریل امیٖنن، امہِ پتہٕ کوٚر اللہ تعالیٰ سٕنٛدۍ رسول خداین بیان صلی اللہ علیہ وسلم، اللہم ہؤلاء اہل بیتی، یا اللہ، یِم مےٚ ژادرِ منٛز ییٚتٮ۪تھ چھِ، یِمے چھِ مےٚ اہلِ بیت۔ سرِ فہرست یِم چھِ۔ اول یِم چھِ، گۄڈٕ گٔے یِمے سرِ فہرست۔ اگر یِم تہِ تھاووکھ صفس منٛز، تیٚلہِ چھُ گۄڈٕنِچ سرِ فہرست حضرت فاطمہ زہرا۔ فاطمہ زہرا سُنٛد چھِ أسۍ قٲیِل اَکُے چیٖز، ابوبکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ خاندارنہِ اسماء بنت عمیس، أمی دیُت غسل فاطمہ زہراہس۔ کمہِ دیُتُس غسل؟ حضرت علی مرتضیٰ اوس آب انان۔ حضرت علی مرتضیٰ علیہ السلامن دیُت نہٕ غسل فاطمہ زہراہس کینٛہہ۔ چھُ تگان بوزُن؟ کس؟ فاطمہ زہرا۔ فاطمہ زہراہس دیُت نہٕ حضرت شاہِ ولایتن غسل کینٛہہ، بلکہ ابوبکر صدیق سٕنٛز خاندارِنۍ۔ امی دیُت غسل، آب اوس انان، آب اوٚن، تیٲری کٔر حضرت علی مرتضیٰ علیہ السلام۔ گٔے اکھ روایت۔ مگر زیادٕ روایتہٕ چھِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ حضرت عظمت، شان، شوکت، بڑٲیی تہٕ رفعت تہٕ بلندی فاطمہ زہرا۔ تٔمِس دیُت نہٕ کٲنٛسہِ غسل۔ یہِ چھُ کران بیان، أتھۍ پٮ۪ٹھ چھُ اتفاق تہٕ اتحاد امام مالک، امام احمد بن حنبل، امام اعظم ابو حنیفہ، واریاہ ائمہ مجتہدین، علماء کرام چھِ اتھ پٮ۪ٹھ اتفاق، دلائل کٔڑِتھ، دلائل گٔنڈِتھ، با اتفاق رائے یِمو کوٚرمُت یہِ تسلیم کہِ فاطمہ زہرا سٕنٛز شان چھِ ییٖژ، أمۍ دیُت پانے غسل پانس۔ سبحان اللہ۔ أمۍ سٕے ابو بکر صدیق سٕنٛدِ خاندارنہِ کوٚرُن بیان، فرمونس، مےٚ چھے وۄنۍ تیٲری، ژٕ اَن چارپاے، مگر بہٕ چھَس وَنان، ییٚمہِ ساتہٕ مےٚ کٔڑِو تُہۍ نٮ۪بر، میون جسم چھُنہٕ آز تام وُچھمُت کٲنٛسہِ۔ ییٚمہِ ساتہٕ مگر آسمان وُچھِ، آسمان، اگر بہٕ راتھ کیُتھُے نیرٕ، مگر آسمان وُچھِ توتہِ۔ أمۍ دیُتُس ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِ خاندارنہِ دیُتنس مشورٕ، أسۍ حض اَنو یہِ کُلٮ۪ن ہٕنٛزِ لنجہِ، یِمے نرم لنجہِ، یِمے وَلو أسۍ اَتھ پَچہِ۔ تِمن دۄہن اوس پٔٹ آسان تابوٗت نہٕ، یِہوے وَلو أسۍ، یِہوے بناوو أسۍ تابوٗت ہیوٗ۔ یہِ گوٚو سٮ۪ٹھاہ پسند، یہِ مشورٕ یُس دیُت ابو بکر صدیق سٕنٛدِ خاندارنہِ فاطمہ زہرا علیہا السلامس۔ أمۍ دوٚپنس، تیٚلہِ حض چھُ ٹھیٖک، ژٕ اَن مےٚ پَلو، بہٕ دِمہٕ غسل۔ فلما غسلت نفسها، ییٚلہِ أمۍ پانے پانس دیُت غسل، اَتہِ فرمونس، وۄنۍ روز تام ژٕ نٮ۪برٕے، بہٕ چھسے أنٛدرٕ کرٕ بہٕ مناجات۔ واریاہ کال گوٚو، فرماوان اسماء بنت عمیس، ابو بکر صدیق سٕنٛز خاندارِنۍ فرماوان، واریاہ کال گوٚو، مےٚ دیُت کَن، یہِ ٲس وَدان، سٮ۪ٹھاہ وَدان۔ مےٚ مُژروو وۄنۍ دروازٕ، ییٚلہِ واریاہ وقت گوٚو، فرمونم پکھ۔ غسل دِتھ، أتی کھٔژ اَتھ چارپایہِ پٮ۪ٹھ۔ فرمونم، اے اماں، یہِ تہِ گٔے موجی، موج، بہٕ درٛایسے وۄنۍ۔ ییٚلہِ حضرت علی ییہِ اورٕ، دٔپِس، مےٚ لٲگۍ زِ نہٕ اَتھٕ کینٛہہ، انی مغسولۃ، بہٕ چھَس غسل دِتھ۔ سبحان اللہ۔ یہِ چھُ اتھنٹک روایت۔ حضرت امام احمد ابن حنبلن گوٚنٛڈ اَتھ پٮ۪ٹھ باب اکھ۔ چھُ پوٚرمُت اَسہِ یہِ باب عربیَس منٛز۔ اتھ پٮ۪ٹھ کہِ فاطمہ زہران دیُت پانے غسل پانس۔ چھو پتھ، یہِ چھِ عظمت فاطمہ زہرا۔ باقیو صحابو تہِ کوٚر بیان، تِمو دوٚپ، نسا، اسہِ نِش ہسا چھِ اکھ روایت کہِ غسل دیُت ابو بکر صدیق سٕنٛدِ، حضرت شاہی ولایت سٕنٛز چھنہٕ کتھٕے، دور کی بات۔ یہِ گژھِ نہٕ تھاونُے دٮ۪ماغس منٛز۔ شاہی ولایتن کیٛاہ دیُت غسل فاطمہ زہراہس؟ یا اگر ہۄ روایت رٹو، تیٚلہِ دیُت ابو بکر صدیق سٕنٛدِ خاندانہِ۔ ییٚلہِ وۄنۍ عظمت وٕچھکھ فاطمہ زہرا سٕنٛز، تیٚلہِ گوٚو حضرت احمد ابن حنبلن تہِ کوٚر بیان، امام ابو داوودن تہِ کوٚر بیان، واریاہو عالم مفسرینو، محدثینو کوٚر بیان کہِ فاطمہ زہران دیُت غسل پانس پانے۔ یہِ کس سٕنٛز شان؟ فاطمہ زہرا علیہا السلام۔ أمۍ سُنٛد یہِ سپُد اَمہِ ساتہٕ دۄہ اوس بوموار۔ وارن پٮ۪ٹھ چھِ لڑایہِ کران۔ ہُہ کر گُزریو، یہِ کر گُزریو، کُس چھُ جنتی، کۄس چھِ ثواب زیادٕ، یِم وارٕ پار۔ نبی صٲبن فرموو، جمعہ یُس گُزرِ، تسٕنٛز شان چھِ الگ، برٛٮ۪سوار دۄہ شبس منٛز یُس گُزرِ، تسٕنٛز شان چھِ الگ۔ یِم احادیث مبارک چھِ صحیح، درست، تسلیم سنی مسلمانن زیادٕ۔ مگر وارن ہُنٛد چھُ الگ۔ ناگہٲنی موت چھِ ونان، اچانک موت نسا گژھِ نہٕ آسُن۔ تتھ پٮ۪ٹھ چھِ انسان طعنہٕ دِوان۔ یِم گٔے بکواس، کلامِ فضوٗل، بے معنی کلام۔ یِم چھِنہٕ کُنہِ جایہِ۔ فاطمہ زہرا علیہا السلام سُنٛد انتقال پرملال سپُد بوموارِ دۄہ۔ کٔہِم اوس ہجری، ماہِ رمضان اوس ترٛیٚیِم۔ کٔژِم ماہِ رمضان؟ کیازِ ماہِ رمضان اوس امہِ دۄہ ترٛیٚیِم، اکھ دۄہ برونٛٹھ چھُ أمِس کوٚرمُت اصرار حضرت رسول خدا فاطمہ ول، وۄنۍ چھےٚ تیٲری۔ امہِ پتہٕ کٔر أمۍ دوٚیمہِ دۄہ صُبح پٮ۪ٹھے تیٲری۔ ییٖتِس کالس دِگرس آو شاہِ ولایت علی بن ابی طالب کرم اللہ تعالیٰ وجہہ علیہ السلام، أمِس دِژ خبر ابو بکر صدیق سٕنٛدِ خاندارنہِ رضی اللہ تعالیٰ عنہا، فاطمہ زہراہس چھُے غسل دِتھ۔ اَمہِ بُلٲے پنٕنۍ یِم شہزادٕ آے توٚتام، یِمو حض چھُ یہِ فرمومُت شامس، تِکیازِ میون جسمِ مُبارک گژھِ نہٕ وٕچھُن، کفنِ مُبارک، پلو پۄشاک کیٛاہ اوس، کفنِ مُبارک اوس نہٕ سُہ عام کینٛہہ۔ أمۍ لٲگۍ پلو پانے پانس، تِمنٕے پلون منٛز چھِ وٕنکیٚس تہِ فاطمہ زہرا۔ یِم أمِس چھٔلِتھ کٔلِتھ پلو ٲسۍ، تِمے لٲگۍ أمۍ غسلہٕ وِزِ۔ چھو پتھ؟ أمۍ سُنٛد شان چھُ الگ۔ پتہٕ وۄنۍ کانٛہہ کفن ما وول کٲنٛسہِ، کفن ما اوس، تہِ قصہٕ چھُنہٕ کینٛہہ۔ فاطمہ زہرا سُنٛد شان چھُ الگ، تیُتھ شان کہِ نبیَس پتہٕ چھُ أمۍ سُنٛدُے شان۔ کفنُک بظٲہِر انتقالِ پُرملال ییٚلہِ چھُ حضرت نبی تاجدار، تتہِ چھُنہٕ کفنُک، وٕنکیٚس چھِ تِمن پۄشاکن منٛز تشریف فرما حضرت نبی برحق، یِمن پۄشاکن منٛز خطبہٕ فرماوان ٲسۍ۔ سُے پۄشاک چھُ وٕنکیٚس تہِ نبیَس۔ دوٚیِم چھِ بیٚیہِ حضرت فاطمہ زہرا علیہا السلام۔ أمۍ سُنٛدُے دۄہ اوس اوترٕ کٔژمہِ؟ ترٛیٚیِمہِ ماہِ رمضان۔ أمۍ سٕے متعلق فرماوان امام بخاریَن کٔر روایت، فرماوان اسہِ وٲژ خبر تا حضرت مسور بن مخرمہ رضی اللہ تعالیٰ عنہما، دۄنوَے چھِ یِم صحابہٕ صٲب، مول تہِ تہٕ نیٚچُو تہِ۔ یِمو فرموو، اَسہِ فرموو حضرت رسول رحمت، یہِ چھُ امام بخاری اوٚنمُت یَتھ بخاری شریفس منٛز۔ فرماوان یِم دۄنوَے مٲلۍ پوٚتُر صحابہٕ صٲب فرماوان، أن رسول الله صلى الله عليه وسلم قال: فاطمة بضعة مني۔ جگرِ مبارکُک اکھ حصہٕ چھُم فاطمہ زہرا۔ یہِ فرمووُکھ نہٕ کٲنٛسہِ صحابیاتہِ، کٲنٛسہِ ام المومنینس، کٲنٛسہِ بنات المکرماتس، ام کلثوم، رقیہ، زینب، یِم گٔے لڑکی حضرت رسول خدایس، تِمن تہِ فرمووُکھ نہٕ۔ خدیجۃ الکبریٰ، عائشہ صدیقہ، ام سلمہ، حضرت حفصہ، یِم گٔے امہات المومنین، یِمن اوس نکاح با حضرت نبی برحق۔ ابو بکر صدیق، شاہِ ولایت، فاروق اعظم، عمر بن خطاب، عثمان ذوالنورین، بدری صحابہٕ صٲب، جنگِ احدٕکۍ صحابہٕ صٲب، کٲنٛسہِ فرمووُکھ نہٕ، الا فرمووُکھ حضرت فاطمہ زہرا۔ فمن أغضبها أغضبني، ییٚمۍ یہِ ناراض کٔر، یہِ زٲنۍزیو ناراض کوٚر تٔمۍ حضرت محمد رسول اللہ۔ کٲنٛسہِ خۄدِ حضرت امام حسینس فرمووُکھ نہٕ یہِ کہِ یہِ چھُ میون جگر پارٕ۔ جگر پارس سۭتۍ تشبیہ دِنۍ بیٚیہِ رسالت مآب حضرت محمد مصطفیٰ۔ یہِ چھُنہٕ اکھ گوٚو ونان چھِ أمِس زیٚوِ سۭتۍ کٲنٛسہِ بچس، مٲلِس، ماجہِ، بٲیِس، نیٚچوِس، کورِ، یِمن چھِ ونان دوستن، ژٕ ہسا چھُکھ مےٚ جگر، یہِ گٔے وُٹھٕ سۭتۍ۔ ییٚلہِ نبی فرمایہِ، سُہ چھُ آسان یقیٖنی طور، سُہ چھُ آسان یقیٖنی طور، یقیٖنی پٲٹھۍ چھُ آسان سُہ، تحقیٖق کٔرِتھ چھُ آسان سُہ۔ ییٚلہِ نبی فرمایہِ، جسمِ مُبارکس سۭتۍ دِژٕکھ تشبیہ کٲنٛسہِ اِنسانس، کٲنٛسہِ صحابہٕ صٲبس، سوائے حضرت حسینس تہٕ حضرت حسن مجتبیٰ۔ چھو پتھ؟ امام حسینس فرمووُکھ، ژٕ چھُکھ میون، ژٕ چھُکھ مےٚ سۭتۍ، یعنی جسمِ مُبارکس سۭتۍ۔ یہِ فرمووُکھ نہٕ کٲنٛسہِ صحابس۔ امام حسن مجتبیٰ ہس تہِ فرمووُکھ، ژٕ چھُکھ مےٚ سۭتۍ، میٲنِس جسمِ مُبارکس سۭتۍ۔ یہِ گٔے پیٚٹھِم لیر، اِنسان سُنٛد پیٚٹھِم تہہ، نبوتُک پیٚٹھِم حصہٕ، رسالتُک پیٚٹھِم حصہٕ۔ یہِ گوٚنٛڈُکھ امام حسینس سۭتۍ، یہِ گوٚنٛڈُکھ امام حسنس سۭتۍ، أنٛدرِم حصہٕ گوٚنٛڈُکھ حضرت فاطمہ زہرا سۭتۍ۔ اگر رسالت کُے چھُ، نبوت کُے چھُ، رحمت کُے چھُ، مگر أنٛدروٗنۍ حصہٕ چھُ زیادٕ مضبوٗط، زیادٕ قدردان نیٚبرِم حصہٕ۔ توے چھِ سرفہرست کۄس؟ فاطمہ زہرا علیہ السلام۔ برادری منٛز گوٚنٛڈُکھ نہٕ کٲنٛسہِ رشتس منٛز زیادٕ قربت، زیادٕ نزدیٖکی کٲنٛسہِ صحابہٕ سٕنٛز، الا حضرت علی مرتضیٰ۔ کرم اللہ۔ فرموو، ژٕ چھُکھ میون بوے برادری، یعنی یہِ کوٚرُکھ خوٗنہٕ مُبارکس سۭتۍ گوٚنٛڈُکھ أمِس رشتہٕ۔ اکھ گوٚو زیٚوِ سۭتۍ، بیٛاکھ گوٚو ییٚلہِ نبوتُک کلام بولہِ، نبوتٕچ زبان، رسالتٕچ زبان، سۄ چھِ آسان عیان، تتھ منٛز چھُنہٕ کانٛہہ زِمِش، کانٛہہ شک۔ چھا؟ نہ۔ فاطمہ زہراہس فرمووُکھ، فاطمة بضعة مني۔ فاطمہ چھِ۔ فاطمہ چھِ۔ ؤنِو۔ فاطمہ چھِ۔ میانہِ جگر پارُک اکھ حصہٕ۔ کس؟ فاطمہ زہرا علیہ السلام۔ اے سید نساء جنت و بضعة خاتم نبوت، اے نور دیدہ محمد، و راحت جان پاک محمد۔ آلو دِوان حضرت نبی برحق۔ صلی اللہ علیہ وسلم۔ یا فاطمہ، انت سیدۃ النساء العالمین۔ فاطمہ، فاطمہ۔ ژٕ چھکھ سارنٕے جنتی زنان مستوراتن ہٕنٛز سردار۔ امہِ پتہٕ فرماوان یِہوٚے حضرت عائشہ صدیقہ، أمۍ سٕنٛز یہِ روایت یِہوٚے آیہِ اَکہِ دۄہ۔ یِہوٚے چھُ تشریف فرما، اورٕ اوٚن تشریف حضرت فاطمہ زہرا علیہا السلام۔ فاطمہ زہران ییٚلہِ وٕچھ موج وۄنۍ، چھَنہ، أمِس چھِ موج گۄڈٕ خدیجۃ الکبریٰ، مگر تس پتہٕ چھےٚ وۄنۍ یِہوٚے موج۔ یِم چھِ وۄنۍ أتی بِہِتھ، أتھۍ منٛز کوٚر صحیح کتھ فرموو فاطمہ زہراہن، مگر تبسمس منٛز فرموونس، یا اماہ انا افضل منک، موجی بہٕ چھَس چانہِ کھۄتہٕ افضل، بہٕ چھَس چانہِ کھۄتہٕ افضل، لأنی بضعة رسول اللہ۔ أنٛدرِمِس اَتھ حصس جگرِ مبارکس سۭتۍ چھِ مےٚ نسبت دِژمٕژ رسول خدایَن۔ فرموونس، اہنُو، سۄ گٔے دُنیاہس منٛز۔ سۄ گٔے کتہِ؟ اما فی الدنیا، اما فی الآخرہ فاکون اول من فی درجتہ لأنی من امہات المؤمنین۔ بہٕ آسہٕ نا جنتس منٛز تٔسۍ سۭتۍ۔ ژٕ آسکھ شاہی ولایتس سۭتۍ، ژٕ آسکھ علی مرتضیٰ سۭتۍ، بہٕ آسہٕ محمد رسول اللہ۔ یہِ چھَنہ حقیٖقت؟ اہن حض۔ فاطمہ زہران ترٛوو سر مبارک بۄن۔ کینٛہہ لمحات گوٚو، کھڑا گٔے حضرت عائشہ صدیقہ۔ رضی اللہ۔ أتی رٔٹٕن نالہٕ مَتہِ فاطمہ زہرا۔ فرمونس، یا فاطمہ، ژٕ ہو چھکھ پٔزۍ پٲٹھۍ جگر گوشے محمد رسول اللہ۔ اَتہِ فقبلت علی جبہتہا، دیُتنس بوسہٕ جبین مبارکس تہٕ فرمونس، یا لیتنی شعرت فی رأسک یا فاطمہ۔ ژےٚ چھےٚ خبر ژےٚ تہٕ مےٚ کۭژاہ چھِ فرق؟ ژےٚ تہٕ مےٚ چھِ یہِ فرق کہِ بہٕ چھَس تمنا کران چانہِ مویہِ مبارکس، یُس چٲنِس مویہِ مبارکس قدرُک قۭمتھ چھُ، یہِ گوٚژھ آسُن مےٚ۔ سبحان اللہ۔ مےٚ گوٚژھ آسُن یوٗت عزت، ییٖژ قدر، ییٖژ عظمت، ییٖژ شان، یۄس خدایَن کٔر بیان ژےٚ۔ اَمیُک اگر چانہِ اوس سرِ مُبارکُک اکھ مویہِ مُبارک بہٕ آسہٕ ہا، تیٚلہِ ٲسٕس بہٕ افضل۔ سبحان اللہ، سبحان اللہ۔ وۄنۍ کۄس چھِ افضل؟ فاطمہ۔ حضرت عائشہ صدیقہ سٕنٛدِ خٲطرٕ کۄس چھِ افضل؟ فاطمہ زہرا۔ خدیجۃ الکبریٰ سٕنٛدِ کھۄتہٕ کۄس چھِ افضل؟ فاطمہ زہرا۔ افضلٕے بنیا سید، سردار، امام، رہبر، لیڈر، زعیم، کاروانُک زیُٹھ کِنہٕ بٔنِم بنہِ؟ یہِ کُس بنہِ؟ باقٕے گٔے سٲری فضیلت وٲلۍ۔ ؤنِو۔ فضیلت۔ افضل چھُ فضیلتُک سپرلیٹو ڈگری انگریزس منٛز۔ چھُنہ اسم تفضیل۔ وۄنۍ چھِ سٲری فضیلت وٲلۍ امہات المومنین تہِ، سٲری یِم چھِ تِم صحابہٕ صٲب چھِ، مگر افضل چھِ فاطمہ الزہرا۔ فاطمہ الزہرا علیہا السلام۔